دوستو، ویڈیو چھُ وٕنکیٚن وائرل سوشل میڈیاہَس پٮ۪ٹھ، یَتھ ویجولزَن منٛز ہیٚکِو تُہۍ وٕچھِتھ کہِ اکھ شخص یُس سڑکہِ پٮ۪ٹھ پکان چھُ آسان تہٕ أمِس چھُ اَتھس کٮ۪تھ شاید کۄکر پوٗت یا ماز آسان تہٕ ہوٗن چھُ أمِس یِوان اَپٲرۍ پٔتۍ کِنۍ تہٕ اَتھ تھپھ دِوان۔ تہٕ تُہۍ ہیٚکِو ویجولزَن منٛز وٕچھِتھ کِتھ پٲٹھۍ چھُ أمِس اَتھ منٛز یہِ سامان یُس چھُ آسان، یہِ کۄکر پوٗت چھا یا ماز چھا، سُہ نِوان یہِ ہوٗن تھپہِ۔ دوستو، ویڈیو چھُ شاید شہری سرینگرُک تہٕ ویجولزَن منٛز ہیٚکِو تُہۍ وٕچھِتھ کہِ أکِس نفرَس کِتھ پٲٹھۍ چھُ اَتھس کٮ۪تھ یہِ کۄکر پوٗت یا ماز چھُ آسان تہٕ ہوٗن کِتھ پٲٹھۍ چھُ یِوان أمِس تہٕ اَتھ چھُس تھپھ دِوان۔ دوستو، ویجولزَن منٛز ہیٚکِو تُہۍ وٕچھِتھ کہِ ہونٮ۪ن ہُنٛد دہشت کوٗتاہ چھُ کہِ یہِ نفر یُس سڑکہِ چھُ پکان آسان تہٕ أمِس چھُ اَتھس کٮ۪تھ یہِ سیُن آسان تہٕ ہوٗن کِتھ پٲٹھۍ چھُ اَتھ تھپھ دِوان۔